السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام۔ سلام۔ نہ حظ، یوٗت کَتھ اوسوٕ تۄہہِ کَرُن؟ یہِ حظ، یہِ شٲدۍ۔ اَہَن سا، ییٚتہِ پیٚیہِ لاسٹَس مے پَرٕ گۄڈٕ۔ یہِ تہِ چھے بیٛاکھ چیٖز۔ تَلہٕ حظ، أمِس چھَنہٕ حظ پَے۔ وَلہٕ حظ، دِس یہِ۔ یہِ گٔے خرچہٕ فضوٗلی، یہِ چھُ گۄناہ۔ کیٛاہ؟ یہِ چھُ ضروٗر؟ یہِ خرچہٕ فضوٗلی۔ مگر یہِ چھُ ضروٗر۔ ہَتہٕ حظ، نہ حظ، تَمہٕچ حظ۔ یِمَن حظ ٲسۍ کَم اَرمان ٲسۍ بَلاے۔ صحیح۔ بہانہ دی۔ یہِ چھُ کوٚرمُت سٮ۪ٹھاہ غلط کوٚرمُت۔ یہِ گژھِ نہٕ کَرُن۔ یہِ نظر ؤلۍ ؤلۍ کیٛاہ چھُ یہِ؟ بیٚیِس کیٛاہ چھُکھ ؤلۍ ؤلۍ شیران؟ تہٕ یارٕ، ییٚلہِ وۄنۍ کوٚرمُت چھُکھ، وۄنۍ کیٛاہ کَرٕ؟ کوٚرمُت چھُکھ۔ وۄنۍ کَرِ کٲم، وۄنۍ اَننٲیِو تُہۍ بَتَے۔ بَتَے اَننٲیِو۔ دوٚپمو کٔرِو وۄنۍ جلدی، ژیر گوٚو۔ کَڑو یہِ واجہِ نٮ۪بر، کِنہٕ یِتھَے پٲٹھۍ کھٮ۪کھ بَتہٕ؟ تُل وۄنۍ یِم کَڑو نٮ۪بر۔ تُل حظ۔ پَتہٕ ییٚمے سۭتۍ لٲن یِوان، بوٗزتھا سا؟ بس۔ یوٚتام نہٕ بَتہٕ پھوٚل تہِ آسہِ، یہِ نفس تہِ گژھِ نا خۄش گژھُن۔ ژیر کوٚرمُت، ژیر کوٚرمُت، سخ کوٚرمُت ژیر۔ ہے، وَلہٕ سا وۄنۍ۔ کھےٚ لگے کباب پیٖنٛژ۔ گنہٕ کاک وارٕ وارٕ۔ بس کیٛاہ کرو؟ یہِ چھُ عزتُک سوال۔ لو وۄستا۔ یہِ حظ گوٚو یی نا پانے۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ چیٚو جِگر بَتَے چھُ ہوٚکھُے ہوٚکھُے کھٮ۪وان۔ ہے وۄستا۔ کیٛاہ سا منٛدچھاے؟ ژےٚ سا گوٚبُر۔ ژٕ مُچُکھ ترٛیش قطرٕ؟ ہے لگے رس قطرہ۔ اوہ، اوہ، سپیشل۔ شُکریہ۔ کھیٚیِو سا۔ یہِ چھُ وُنہِ ژھانڈان کیٛاہ تام اَمہِ منٛز۔ آہا۔ تُلِو سا، تُلِو سا، یَتھ گژھِ نَتہٕ لڑٲے لاسٹَس اَسہِ۔ اَہَن حظ، ترٛاو حظ۔ کَمٕے، أمِس حظ ترٛٲوزِ کَم، أمِس حظ بیٚیہِ ہوٚٹُے۔ یَپٲرۍ چھِنہٕ حظ وۄنۍ خانٛدرَس تہِ نزدیٖکٕے، دٔسۍ بَلاے۔ بَتہٕ چھُنا؟ تُلِو حظ۔ رٔٹۍ ژٕ یہِ اَکھ اَکھ دٔسۍ بَلاے، یہِ چھُ شیبیر احمدَس کیُتھ۔ ہے، بَتہٕ اَنناو طلاق جی۔ اَہَن حظ، بَتہٕ پھوٚل اَن حظ۔ دَپان حظ، یہِ شیبیر صٲب، بہٕ کر تہٕ کَمہِ گٲڑۍ واتہٕ یور؟ وٕچھ تہٕ حِساب گَنہٕ؟ حِساب وٕچھ تہٕ لٔسۍ بَلاے۔ ہے، زبردست۔ اَسہِ چھُ اوسمُت تالے پھِرِ سۭتۍ ترٛیش دام ہے۔ تُل سا، تھا، تھا۔ وۄنۍ کھسی ژےٚ کَتھ، وۄنۍ کھیوٚتھ نا بَتہٕ۔ اوٚتانۍ اوسُکھ ژھۄپہٕ کٔرِتھ۔ ژٕ چھُکھ وارے اَصٕل پٲٹھۍ ویسے بَلاے۔ ژےٚ تہِ کَرے بہٕ پنٛنہِ اَتھٕ توٚتام مَرنہٕ۔ طلاق جی، وۄنۍ وٕچھ تہٕ أمِس مولوی صٲبَس تہِ کُنہِ جایہِ نا۔ وَلہٕ حظ، ہے، ہوٚکھُے کھیٚیہِ ہے طلاق جی، یے گوٚو۔ ما حظ اوس یہِ کَران؟ أمِس چھِ حظ روبوٹ کِنہٕ وازٕ چھُ؟ أمِس حظ چھِ زنٛگہٕ۔ یہِ چھِ حظ لِفٹَس منٛز کھسہِ حظ ترٛیٚیِمِس پورَس۔ اوہ، اوہ، اوہ۔ آے لگے نہ، اَتھ چھُ یاوٕ۔ بوٗزتھا سا؟ اَتھ چھُ یاوٕ۔ Very good. گنہٕ کاک، ژٕ حظ کٔرۍزٮ۪ن خانٛدرَس پٮ۪ٹھ یِہوٚے وَستہٕ۔ یِم چھِنہٕ حظ پانٛژھ شےٚ نفر؟ یہِ چھِ بٔڑ جماعت۔ ژےٚ آے پَے کھَسوٕنۍ جوٲنی، تیٚلہِ کیٛاہ؟ أمِس نہ ترٛٲوزِ نہٕ۔ أمِس حظ ٲس چھٲتۍ خراب یَوٕ پٮ۪ٹھٕے۔ أسۍ حظ یَتھ کَران وۄنۍ بیٛاکھ کٲم، چھُنہٕ حظ ٹھیٖک؟ ییٚمہِ دۄہ وۄنۍ عبدالغنیَس کَرو، تَمہِ دۄہ نِیہِ یَکھنہِ پھوٚل تُہُے۔ آز گوٚو مےٚ، چھُنہٕ ٹھیٖک؟ اَدٕ سا تُلِو۔ ہَتہٕ حظ مےٚ چھَس کَم منٛگان، مےٚ چھےٚ پانَس کھیٚنۍ۔ وۄستا، رَس قطرٕ ما چھُے؟ بَلاے لَگَے۔ نہ، ژٕ کھوٚتُکھ مےٚ پَسنٛد چٲنی دٔرٕے۔ ژےٚ چھُتھ نا بُتھِس تہِ یَکھنہِ پھوٚل بَنومُت۔ تہٕ کَلہٕ تہِ چھُ یِہوٚے یَکھنہِ پھوٚلا ہیوٗ۔ ٹھیٖک۔ ژےٚ سۭتۍ آیہِ مےٚ لان۔ تھاو حظ وۄنۍ، مہ حظ کر زیادٕ۔ کھیٚیِو جلدی۔ ژےٚ ما چھے رِشتہٕ کَرُن، تیٚلہِ چھُ مٔنٛزِم یور یہِ کیٛاہ۔ تَلہٕ حظ، یَتھ ترٛاو اَکھ قطرٕ۔ کر سا یَتھ خاشے، مولوی۔ شُکریہ، شُکریہ۔ کر سا وۄنۍ اَتھٕ سۭتۍ، اَتھ کیٛاہ چھُ؟ اَمہِ سۭتۍ گژھی چھٲتۍ خراب، کِہیٖنۍ گوٚوُے؟ بے عقل چھَکھ۔ یہِ دِ نظر، ژٕ تہِ چھَکھ بوٚچھٕے۔ سۄے رَلییَکھ یِمَن سۭتۍ۔ ہے، ژےٚ کَتھ تھوٚوُتھ یہِ مٔنٛزۍ کِنۍ بیر؟ آ، بہٕ چھُس نا اِنسان۔ یِہوٚے واز اوسا یہِ مولوی وٕنیُک تام پَران؟ بے رَب دۄہ کیٛاہ آ، یہِ دِ نظر، بیر کیٛاہ تھوٚوُن مٔنٛزۍ کِنۍ؟ نہ، نہ، نہ لَگے نہ۔ ہے، یہِ چھُکھ نا وٕچھان؟ بیرٕ چھُو تھاوان۔ یہِ چھُ آسان صاف کَرٕنۍ ترٛام۔ مگر شبیر احمد اوس پوٚز وَنان۔ ژےٚ ما باسے ژَپَل، أسۍ چھِ معموٗلی کینٛہہ؟ روٗسٕچ کرٛام۔ دوٚپمَے ہے تھاو وۄنۍ۔ نٔخرٕ کَرٕنۍ۔ یِم نہ چھِنہٕ کَم کینٛہہ۔ یِم کیٛازِ چھِ کھٔنٮ۪ل؟ آ، نہ، اَسہِ چھَنہ پَتہ بیٚیہِ کھٔنٮ۪ل۔ بَڑِ پالیسی بَنان، یہِ نہٕ لۄکٹہِ پاے کینٛہہ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ أنِو وۄنۍ آبہٕ پھیوٚرا، وۄنۍ کیٛاہ؟ دِ سا ییٚمِس۔ آ، گوٚبُر چھُ یاوٕ۔ یہِ گوٚو گَنہ وارٕ وارٕ، ترٛیش ہے پیٚیہِ ؤسۍ۔ اَمہِ سۭتۍ چھُ یہِ ہضم گژھان۔ ہاے، ہاے، نادان کوتاہ چھَکھ ژٕ؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ ژٕ نہٕ وۄنۍ یور، ژٕ نہٕ وۄنۍ خانٛدرَس پٮ۪ٹھ۔ نہ حظ، کینٛہہ تہِ گٔژھۍ تَن۔ کوٚر وۄنۍ تَتھ زاتہِ کٔریٖمَس کُن۔ وَلہٕ جِگر، یَپٲرۍ یہِ تُل۔ ہے، تَولہِ ہے چھِ، ییٚتہِ چھَنہ؟ یہِ چھِنہ أتھۍ منٛز۔ ییٚتہِ چھَنہ یَتھ منٛز؟ ہاے۔ ہے، تیٚلہِ کیٛاہ؟ وَلہٕ یہِ رَٹ لَگَے۔ خرچہِ فضوٗلی زبردست کٔرمٕژ۔ تھاو حظ یہِ گوٚو وۄنۍ مےٚ زِٹھِ باے۔ ہے، وۄنۍ کیٛاہ چھُکھ ہور کوٚرمُت؟ تَلہٕ سا یَتھ وٕچھ تہٕ حِسابا کیٛاہ یی ژےٚ۔ اَدٕ۔ گَنَے زَن ڈوزر مَتیومُت آرڈَس۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ یہِ نہ پھَسہِ نہٕ گَنہ۔ دُنیا بَنیووُ پارَس سۭتۍ راتھ۔ نوٹ پھُل چھُ یہِ کیٛاہ؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ ڈرٛٮ۪س گٔیو کھۄٹھ۔ بہٕ جیلَس منٛز۔ اَوا۔ یَوٕ دِژ شبیٖر احمدَس۔ پَنُن پاس پاس، پَتہٕ گوٚو مےٚ پَنُن چاکلیٹ۔ یہِ چھُ شبیٖر احمدَس۔ اَہَن، یہِ دِمہٕ نہٕ بہٕ شبیٖر احمدَس، یہِ چھُ مےٚ تَمہِ خٲطرٕ تھوٚومُت۔ تولیہ۔ یہِ چھُ شبیٖر احمدَس دیُن، کیٛاہ رَٹھ تیوٗتاہ لاگ یہِ ڈِو تام لٔگِو۔ یہِ لَگہِ تولیہ دِیِو ضروٗرت۔ یوٗرۍ۔ رَٹھ یہِ ڈِو اَتھ گوٚو وۄتھراوُن دسترخانَس۔ وَلہٕ حظ، یہِ گوٚو شبیٖر احمدَس یُکُن تھاوُن۔ چھُنہ ٹھیٖک؟ ہَتو، یہِ دِژ تٔمِسٕے۔ شُکُر بٔنِن تَس ذاتِ کریٖمَس کُن۔ میٛانہِ خۄدایا، ژےٚ سوٗزُتھ تہٕ اَسہِ کھیوٚو۔ طلاق جی، نیر با۔ ٹھٔہر حظ، کیٛاہ گوٚوُے؟ یِمَے تَرٮ۪ن وۄنۍ، یِم ہمساے ومساے وۄنۍ چھِ تِم یِنَے۔ اہن سا، مےٚ کیٛاہ کَرُن ہمساین؟ مےٚ چھا ہٮ۪کتھ تیٖژ؟ وۄتھ سا، ہے، ؤتھِو۔ ٹھٔہر حظ، گَنہ کیٛاہ گوٚوُے؟ اَسا پٔکِو۔ دوٚپمَے حظ گوٚبُر، یہِ ناٹہٕ پھوٚل کَتہِ تھوٚوُتھ؟ نہ، یہِ چھُ سون حق۔ نہ، یہِ چھُ سون حق، نہ، مےٚ چھَنہ پَتہ۔ أمِس تھوٚو بِچارِ سَتَن دۄہَن تَل۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ اَسہِ چھُو اِجازت؟ نیٖرِو خۄدایَس حوالہٕ۔ اَدٕ تُل بِہِو رۄبَس حوالہٕ۔ تُلِو سا، نیروا تیٚلہِ؟ یہِ گوٚوُے بے عقل۔ کر ژھۄپہٕ۔ تھاو وۄنۍ۔ عبدالغنی، اَتہِ حظ۔ بَتہٕ ہانَے ژھۄپہٕ کٔرِتھ کھیٚیَن تہٕ وۄنۍ کیٛاہ گوٚوُس؟ حظ واے حظ، یہِ حظ جِگر کھوٚٹ۔ ہے، بَتَے کھیوٚو آسا تُل، ہے۔ گوٚبُر۔ گوٚبُر، یہِ چھُنہٕ کَران، یہِ شُریا۔ ہاے، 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 ہاے۔ بَتَے ژےٚ کھیوٚوُتھ وارٕ کارٕ، وۄنۍ کیٛاہ گوٚوُے؟ تَلہٕ حظ طلاق جی، یہِ کَرناوُن پانَے، ژٕ کَر سا ژھۄپہٕ، ژھۄپہٕ کَر۔ ہے، ہے، تَلہٕ سا گۄڈٕ کَر ژھۄپہٕ، ہے۔ ژٕ، ہے، طلاق جی، مےٚ وَن تہٕ اَکھ کَتھ۔ گۄڈٕ وَن مےٚ اَکھ کَتھ۔ اگر یہِ چھُ وَدان، ہُمِس کُس تاوَن؟ اَدٕ أسۍ کیٛاہ حظ وَنَے؟ ہے، طلاق جی، طلاق جی، گۄڈٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ناٹہٕ پھوٚل چھُ، یَتھ چھُ وزن کم میٲنِس علاوٕ، أمِس چھُتھ راے کٔرمٕژ۔ ہہ؟ وَدان کَتھ پٮ۪ٹھ چھُ؟ نیرو، ہے؟ اَسہِ بیٚہہ رۄبَس حوالہٕ۔ خۄدایَس حوالہٕ۔ ؤلِو وۄنۍ، وَل سا وۄنۍ۔ ہے، تُل سا، بیٚہہ سا گوٚبُر۔ لَس، لَس۔ بیٚہہ رۄبَس حوالہٕ۔ ژےٚ چھُے نہٕ کٕہٕنۍ تہِ فِکِر ہیٚنۍ۔ چلو حظ، نیٖرِو۔ اَدٕ حظ، بِہِو رۄبَس حوالہٕ۔ وَلہٕ حظ، وَلہٕ حظ۔ وۄنۍ حظ تھٲیزیو خیالٕے ییٚمۍ سُنٛد نا، ہہ؟